جبرائیل علی نبینا علیہ الصلوۃ والسلام۔ دروازٕ یِوان کھولنہٕ آسمانُک اور نبی اکرم صلی اللہ علیہ وسلم چھُ دٲخل گژھان۔ ستن آسمانن پٮ۪ٹھ گٔے ستن پیغمبرن سۭتۍ ملاقات۔ گۄڈٕنِکِس آسمانس پٮ۪ٹھ گٔے ملاقات حضرت آدم علی نبینا علیہ الصلوۃ والسلام۔ دوٚیمِس آسمانس پٮ۪ٹھ گٔے ملاقات حضرت عیسیٰ علی نبینا علیہ الصلوۃ والسلام۔ ترٛیٚیمِس آسمانس پٮ۪ٹھ گٔے ملاقات حضرت یوسف علی نبینا علیہ الصلوۃ والسلام۔ ژوٗرمِس آسمانس پٮ۪ٹھ گٔے ملاقات حضرت ادریس علی نبینا علیہ الصلوۃ والسلام۔ اور پوٗنٛژمِس آسمانس پٮ۪ٹھ گٔے ملاقات حضرت ہارون علی نبینا علیہ الصلوۃ والسلام۔ شیٚیمِس آسمانس پٮ۪ٹھ گٔے ملاقات حضرت موسیٰ علی نبینا علیہ الصلوۃ والسلام۔ اور سٔتمِس آسمانس پٮ۪ٹھ گٔے ملاقات حضرت ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ ستن آسمانن پٮ۪ٹھ گٔے ستن پیغمبرن سۭتۍ ملاقات۔ پیغمبر کم و بیش 124,000 پیغمبر آے یتھ روئے زمینس پٮ۪ٹھ مبعوث کرنہٕ، لیکن یِمنٕے ستن سۭتۍ کیازِ آو ملاقات کرناونہٕ؟ اتھ اندر چھےٚ کیٛاہ حکمت؟ حضرت حکیم الامت حضرت مولانا اشرف علی تھانوی رحمۃ اللہ علیہ، تِمو چھِ اکھ کتاب لیچھمٕژ، یۄس تِمو زندگی منٛز ساروی کھۄتہٕ گۄڈٕنِچ کتاب لیچھ، نشر الطیب، نشر الطیب۔ اتھ اندر چھِ یِمو حکمت بیان کٔرمٕژ کہِ نبی اکرم صلی اللہ علیہ وسلمن یِم ستن آسمانن پٮ۪ٹھ ستن پیغمبرن سۭتۍ ملاقات آو کرناونہٕ، اتھ اندر چھِ حکمت کینٛہہ۔ اتھ اندر چھِ حکمت کینٛہہ، توے آیہِ یِمنٕے پیغمبر علی نبینا علیہ الصلوۃ والسلامن سۭتۍ ملاقات کرناونہٕ۔ گۄڈٕنِکِس آسمانس پٮ۪ٹھ آو حضرت آدم علی نبینا علیہ الصلوۃ والسلام سۭتۍ ملاقات کرناونہٕ۔ اور حضرت آدم علی نبینا علیہ الصلوۃ والسلام سۭتۍ ییٚلہِ ملاقات سپدیو محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ اندر کیٛاہ حکمت چھِ؟ اتھ اندر ٲس یِہوٚے حکمت۔ حضرت آدم علی نبینا علیہ الصلوۃ والسلامو فرمو، محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ اوسُس جنتس منٛز، مےٚ پیٚیہِ جنتہٕ پٮ۪ٹھ ہجرت کرٕنۍ دُنیاہس کُن۔ مےٚ پیٚیہِ جنتہٕ پٮ۪ٹھ ہجرت کرٕنۍ دُنیاہس کُن۔ اور یاد تھٲیزیو، تۄہہِ پٮ۪ٹھ تہِ واتہِ اکھ وقت، تۄہہِ پیٚیوٕ مکہ پٮ۪ٹھ ہجرت کرٕنۍ مدینۃ المنورہ۔ تۄہہِ پیٚیوٕ ہجرت کرٕنۍ مکۃ المکرمہ پٮ۪ٹھ مدینۃ المنورہ۔ اتھ کُن اوس اشارٕ دیُن اللہ تبارک و تعالیٰ ہس۔ اتھ کُن اوس اشارٕ دیُن۔ اور بیٚیہِ چھُ ابو الانبیاء حضرت آدم علی نبینا علیہ الصلوۃ والسلام۔ دوٚیمِس آسمانس پٮ۪ٹھ کمن سۭتۍ گٔے ملاقات؟ حضرت عیسیٰ علی نبینا علیہ الصلوۃ والسلام۔ اتھ اندر کیٛاہ حکمت کٔرٕکھ بیان؟ اتھ اندر کٔرٕکھ گۄڈٕنِچ حکمت یہِ بیان، حضرت عیسیٰ علی نبینا علیہ الصلوۃ والسلامن ہٕنٛز موج کۄس چھِ؟ حضرت مریم علی نبینا علیہ الصلوۃ والسلام۔ اور تۄہہِ آسِوٕ بوٗزمُت تہِ، پوٚرمُت تہِ، جنتس اندر گژھِ نکاح حضرت مریم علی نبینا علیہ الصلوۃ والسلامن کمن سۭتۍ؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ ملاقات کرنہٕ۔ حضرت مریم علی نبینا علیہ الصلوۃ والسلام سُنٛد نکاح گژھِ جنتس منٛز حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ اور یِم بنے بحیثیت والد حضرت عیسیٰ علی نبینا علیہ الصلوۃ والسلام۔ امہِ موٗجوٗب آو ملاقات کرناونہٕ۔ اور دوٚیِم حکمت کٔرٕکھ یہِ بیان، ییٚلہِ ٲخری وقتس منٛز یتھ اُمتس پٮ۪ٹھ مشکلات یِن، ییٚلہِ ٲخری وقتس منٛز یتھ اُمتس پٮ۪ٹھ مشکلات یِن اور یتھ اُمتس یی مدد کرنہٕ خٲطرٕ حضرت عیسیٰ علی نبینا علیہ الصلوۃ والسلام۔ اور اسہِ چھُ ایمان، حضرت عیسیٰ علی نبینا علیہ الصلوۃ والسلامن چھُنہٕ موت آمُت وُنہِ۔ تِمے اللہ تبارک و تعالیٰ سٕنٛدِ حُکمہٕ سان آے آسمانس پٮ۪ٹھ تُلنہٕ۔ اور ییٚلہِ ٲخری وقت آسہِ یتھ اُمتس، یہِ اُمت آسہِ مشکلاتن اندر، اور تمہِ ساتہٕ یی مدد کرنہٕ خٲطرٕ حضرت عیسیٰ علی نبینا علیہ الصلوۃ والسلام۔ امہِ موٗجوٗب آیہِ ملاقات کرناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیمِس آسمانس پٮ۪ٹھ کٔمِس سۭتۍ گٔے ملاقات؟ حضرت یوسف علی نبینا علیہ الصلوۃ والسلام۔ اشارٕ کیٛاہ اوس اتھ منٛز؟ حکمت کۄس ٲس اتھ منٛز؟ حکمت ٲس یِہوٚے، کہ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ حضرت یوسف علیہ الصلوۃ والسلام۔ پنٕنۍ بنے مخالف، پنٕنۍ بنے مخالف، پننیو دیُت نہٕ ساتھ کینٛہہ۔ اور تِم پنٕنۍ کٕم ٲسۍ؟ بٲے۔ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلامس یِم پنٕنۍ ٲسۍ، تِم ٲسۍ بٲے۔ اور تِمن باسیو، سون والد صٲب حضرت یعقوب علیٰ نبینا علیہ الصلوۃ والسلامس چھُ حضرت یوسف علیہ الصلوۃ والسلامس سۭتۍ زیادٕ محبت، زیادٕ لگاو، زیادٕ الفت، زیادٕ انسیت، اس لیے تِمو بنوو اکھ پلان اور تِمو ترٛوو حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام أکِس کیٖرِس اندر۔ اور اتھ اندر ٲس حکمت کہ یا رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلامس پنٕنۍ بنے دشمن، پننیو کٔر مخالفت، اکھ وقتا واتہِ تۄہہِ تہِ کرنو پنٕنۍ دشمنی، تۄہہِ تہِ بننو پنٕنۍ مخالف، تۄہہِ تہِ بننو پنٕنۍ مخالف۔ اور بنے۔ بنے نا ابو جہل، یِم سٲری عتبہ وُتبہ۔ اور نمبر 2 فرمووُکھ کہ یا رسول اللہ صلی اللہ علیہ وسلم، اتھ اندر وٕچھزیو بیٛاکھ حکمت کیٛاہ کٔرٕکھ بیان۔ ییٚلہِ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلامس اللہ تبارک و تعالیٰ ہن پتہٕ اکھ بوٚڑ بار مرتبہ عطا کوٚر، مصرُک بادشاہ بنوو حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام اللہ تبارک و تعالیٰ ہن، تمہِ پتہٕ آے پنٕنۍ بٲے، تمہِ پتہٕ آے پنٕنۍ بٲے۔ حضرت یوسف علیہ الصلوۃ والسلامن ہیوٚت نہٕ بدلہٕ، تِمو ہیوٚت نہٕ بدلہٕ کینٛہہ۔ لا تثریب علیکم الیوم، آز ہٮ۪مہو نہٕ بہٕ بدلہٕ، آز ہٮ۪مہو نہٕ بہٕ بدلہٕ کینٛہہ، بلکہِ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلامو، تِمو لگٲے پنٕنۍ بٲے پننِس سیٖنس سۭتۍ اور پننِس والد صٲبس تھوٚون پننِس تختس پٮ۪ٹھ جگہ۔ نبی اکرم صلی اللہ علیہ وسلم تہِ اوس اشارٕ کہ یا رسول اللہ صلی اللہ علیہ وسلم، اکھ وقت واتہِ، اکھ وقت واتہِ، ییٚلہِ مکہ المکرمہ فتح گژھِ، ییٚلہِ مکہ المکرمہ فتح گژھِ، اور تمہِ ساتہٕ تہِ ہیٚزیو نہٕ یِمن بدلہٕ، یِمن ہیٚزیو نہٕ بدلہٕ کینٛہہ۔ لا تثریب علیکم الیوم۔ اور نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ 8 ہجری اندر مکہ فتح گوٚو اور اعلان آو کرنہٕ، من دخل بیت اللہ فهو آمن، یُس تہِ خانہ کعبس اندر، اتھ صحنس اندر، حرمس اندر دٲخل گژھِ اور تٔمِس خٲطرٕ ذمہٕ دٲری ہٮ۪وان پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور تمام کٲفر وفد در وفد، جوک در جوک، جماعت در جماعت چھِ یِوان خانہ کعبہ کِس صحنس اندر۔ اور نبی اکرم صلی اللہ علیہ وسلم آو وننہٕ کہ یا رسول اللہ صلی اللہ علیہ وسلم، خانہ کعبس اندر تہِ روٗز نہٕ وۄنۍ جگہ۔ لوٗکھ چھِ وُنہِ واریاہ یژھان یُن، لیکن جگہ چھُنہٕ، جگہ چھُنہٕ کینٛہہ۔ نبی اکرم صلی اللہ علیہ وسلمو کیٛاہ فرمو؟ من دخل فی دار ابی سفیان فهو آمن، یُس حضرت ابو سفیان رضی اللہ تعالیٰ عنہ تِہنٛدِس گرس اندر دٲخل گژھِ، سُہ تہِ چھُ امنس اندر، سُہ تہِ چھُ امنس اندر، تٔمِس تہِ یی نہٕ بدلہٕ ہٮ۪نہٕ، تٔمِس تہِ یی نہٕ بدلہٕ ہٮ۪نہٕ کینٛہہ۔ لیکن خانہ کعبہ تہِ آو بٔرِتھ، حضرت ابو سفیان رضی اللہ تعالیٰ عنہ تُہُنٛد گرٕ تہِ آو بٔرِتھ، لیکن واریاہ چھِ یژھان وُنہِ تہِ یُن، واریاہ چھِ یژھان وُنہِ تہِ یُن۔ سوال آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، وُنہِ چھِ واریاہ یژھان یُن، لیکن جگہ چھُنہٕ، لیکن جگہ چھُنہٕ کینٛہہ۔ نبی اکرم صلی اللہ علیہ وسلمو کیٛاہ فرمو؟ یُس انسان پننہِ گریُک دروازٕ بند کرِ، فهو آمن، تٔمِس خٲطرٕ ذمہ دٲری ہٮ۪وان پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ ملاقاتس اندر اوس اتھ کُن اشارٕ، یُس ملاقات آو ترٛیٚیمِس آسمانس پٮ۪ٹھ کرناونہٕ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ یِتھ پٲٹھۍ حضرت یوسف علیہ الصلوۃ والسلامن پننٮ۪ن باین بدلہٕ ہیوٚت کینٛہہ، یِتھے پٲٹھۍ ہیٚزیو نہٕ تُہۍ پننٮ۪ن بدلہٕ۔ اور ژوٗرمِس آسمانس پٮ۪ٹھ کٕمن سۭتۍ گٔے ملاقات؟ حضرت ادریس علیٰ نبینا علیہ الصلوۃ والسلام۔ اتھ اندر کیٛاہ اوس اشارٕ؟ اتھ اندر کۄس حکمت ٲس؟ اتھ اندر ٲس یہِ حکمت، حضرت ادریس علیٰ نبینا علیہ الصلوۃ والسلام چھُ یتھ روئے زمینس پٮ۪ٹھ سُہ اکھ وٲحد انسان، یِمو خطوط گۄڈٕنیتھ چھِ لیکھمٕتۍ یتھ روئے زمینس پٮ۪ٹھ۔ یِمو خطوط چھِ گۄڈٕنیتھ لیکھمٕتۍ روئے زمینس پٮ۪ٹھ۔ اشارٕ اوس، اشارٕ کیٛاہ اوس؟ کہ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ مکہ پٮ۪ٹھ ہجرت کٔرِو مدینہ اور امہِ پتہٕ پٮ۪نو تۄہہِ گرِکٮ۪ن خط سوزٕنۍ، امہِ پتہٕ پٮ۪نو تۄہہِ گرٕکٮ۪ن پننٮ۪ن رشتہٕ دارن پٮ۪نو خط سوزٕنۍ۔ اس لیے آیہِ ملاقات کرناوُن حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ اور تۄہہِ آسِوٕ یاد، حضرت نبی اکرم صلی اللہ علیہ وسلم، شاہ ایران، شاہ روم، شاہ قیصر و کسریٰ، یِمن سوٗزۍ تِمو خطوط، اور تِم خطوط چھِ آز تہِ موجود۔ تِم خطوط چھِ آز تہِ موجود۔ اس لیے آیہِ ملاقات کرناوُن حضرت ادریس علیٰ نبینا علیہ الصلوۃ والسلام۔ اور پوٗنٛژمِس آسمانس پٮ۪ٹھ کٕمن سۭتۍ گٔے ملاقات؟ حضرت ہارون علیٰ نبینا علیہ الصلوۃ والسلامن سۭتۍ۔ اتھ اندر کیٛاہ چھِ حکمت؟ اتھ اندر فرمووُکھ نبی اکرم صلی اللہ علیہ وسلم، یِم تِمن ازواج مطہرات آسہٕ، گرٕ واجنہِ آسہٕ، تِمو منٛز ٲس اکھ حضرت صفیہ رضی اللہ عنہا۔ اور یہِ حضرت صفیہ رضی اللہ عنہا ٲس حضرت ہارون علیٰ نبینا علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن اولادن منٛز۔ یہِ ٲس تِہنٛدٮ۪ن اولادن منٛز۔ اکہِ لٹہِ وٕچھِکھ پریشان حضرت صفیہ رضی اللہ تعالیٰ عنہا۔ پریشان کیازِ ٲس؟ لُکھ ٲسۍ طعنہٕ دِوان، لُکھ ٲسۍ طعنہٕ دِوان، لُکھ ٲسۍ طعنہٕ دِوان۔ طعنہٕ کیٛاہ ٲسۍ دِوان؟ یہِ چھِ یہوٗدٮ۪ن ہٕنٛدٮ۪ن اولادن منٛز۔ یہِ چھِ یہوٗدٮ۪ن ہٕنٛدٮ۪ن اولادن منٛز۔ اس لیے ٲس حضرت صفیہ رضی اللہ تعالیٰ عنہا واریاہ پریشان۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم پننِس حجرے مبارکس اندر دٲخل گٔے، اتہِ وٕچھِکھ حضرت صفیہ رضی اللہ تعالیٰ عنہا واریاہ پریشان۔ فرمووُکھ، اے صفیہ، کیٛاہ دلیل؟ فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، لُکھ چھِم طعنہٕ دِوان، چٲنۍ آبا و اجداد ٲسۍ یہوٗدۍ۔ چٲنۍ آبا و اجداد ٲسۍ یہوٗدۍ۔ لیکن نبی اکرم صلی اللہ علیہ وسلمو، تُہۍ وٕچھِو تِمو کیٛاہ جواب دیُت، تِمو کیٛاہ جواب دیُت۔ فرمووُکھ، اے صفیہ رضی اللہ تعالیٰ عنہا، ژٕ کیٛازِ پریشان گژھان؟ ژٕ کیٛازِ پریشان گژھان؟ چون مول چھُ حضرت ہارون علیٰ نبینا علیہ الصلوۃ والسلام۔ ژٕ چھکھ باوز حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن ہٕنٛز، اور ژٕ چھکھ گرواجِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ ژٕ کیٛازِ پریشان گژھان؟ یہِ جواب اوس بوزُن، خوش و خرم گٔے حضرت صفیہ رضی اللہ تعالیٰ عنہا۔ تُہۍ وٕچھِو محبت کوٗتاہ اوس حضرت صفیہ رضی اللہ تعالیٰ عنہا سۭتۍ۔ اَکہِ لَٹہِ اوٚنُکھ اَکھ گُر سوارِ خٲطرٕ، اور سُہ اوس بُختی نسلُک اَکھ، عربُک اَکھ گُر۔ تِمَن ہُنٛد قد اوس قدرِ آسان تھوڑا تھوٚد پہمتھ۔ حضرت صفیہ رضی اللہ تعالیٰ عنہا، تِمو کٔر واریاہ کوٗشِش، لیکن تِم ہیٚکۍ نہٕ گُرِس پٮ۪ٹھ سوار گٔژھِتھ۔ کیٛازِ گُر اوس تھوڑا قدرے واریاہ تھوٚد، تِم ہیٚژ نہٕ اَتھ پٮ۪ٹھ سوار گٔژھِتھ کینٛہہ۔ نبی اکرم صلی اللہ علیہ وسلمو دوٗر پنُن یہِ رانِ مبارک اور فرمووُکھ، صفیہ، وَل پنُن قدمِ مبارک تھاو یَتھ پٮ۪ٹھ، گژھ سوار۔ یہِ اوس محبت پننہِ گرٕ واجنہِ سۭتۍ۔ یہِ گوٚو دوٚیِم حکمت۔ ترٛیٚیِم حکمت کیٛاہ فرمووُکھ؟ حضرت ہارون علیٰ نبینا علیہ الصلوۃ والسلامس سۭتۍ ملاقات کرنہٕ خٲطرٕ۔ ییٚلہِ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام کوہ طورس پٮ۪ٹھ گٔے اللہ تبارک و تعالیٰ ہس نِش تورات حٲصِل کرنہٕ خٲطرٕ، پننِس قومس منٛز کُس تھووُکھ؟ حضرت ہارون علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم غزوہ تبوک خٲطرٕ جہاد کرنہِ گٔے اور مسجد نبوی ذمہ دٲری کٔرٕکھ حوالہٕ حضرت علی رضی اللہ تعالیٰ عنہس۔ حضرت علی رضی اللہ تعالیٰ عنہ اوس بہادر صحابہ صٲب۔ تِمن گوٚو نہٕ یہِ برداشت۔ سٲری صحابہ صٲب گژھِ نا جہاد کرنہِ اور بہٕ روزٕ پتھ۔ تِمن ٲس اللہ تبارک نبی اکرم صلی اللہ علیہ وسلمو تلوار عطا کٔرمٕژ یتھ ناو اوس ذوالفقار۔ اور حضرت علی رضی اللہ تعالیٰ عنہ تِم ٲسۍ بہادری اندر ماننہٕ یِوان اور تِمن گوٚو نہٕ یہِ برداشت۔ تِمن گوٚو تھوڑا مشکل۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو، اے علی رضی اللہ تعالیٰ عنہ، اے علی رضی اللہ تعالیٰ عنہ، ژٕ چھُکھ نا راضی؟ ژٕ چھُکھ نا راضی؟ یِتھ پٲٹھۍ مےٚ ژٕ مسجد نبویس منٛز تھووُکھ پنُن نٲیِب بنٲیِتھ، پنُن خلیفہٕ بنٲیِتھ، یِتھے پٲٹھۍ تھٲیو حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام کُس؟ حضرت ہارون علیٰ نبینا علیہ الصلوۃ والسلام۔ ژٕ چھُکھ نا راضی یتھ پٮ۪ٹھ؟ اور أسۍ چھِ وٕنکیٚس ییٚلہِ ناو ہٮ۪مو حضرت علی المرتضیٰ، علی المرتضیٰ، یہِ چھُ سُے لفظ کران أسۍ استعمال یُس نبی اکرم صلی اللہ علیہ وسلم تَمہِ ساتہٕ کریو، اے علی، ژٕ چھُکھ نا راضی یتھ پٮ۪ٹھ؟ اور شیٚیمِس آسمانس پٮ۪ٹھ گٔے ملاقات حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ۔ اتھ منٛز کتھ کُن اوس اشارٕ؟ اتھ منٛز اوس اشارٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ٲسۍ شامٕکۍ بسکندر اور یِمو کٔر شام پٮ۪ٹھ ہجرت عراقس کُن، یمنس کُن، اور پتہٕ آو شام فتح کرنہٕ اور پتہٕ آے حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام واپس۔ اور یِتھے پٲٹھۍ آو اشارٕ دِنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، واریاہ علاقہٕ آسن تِم تہِ، واریاہ علاقہٕ آسن تِم تہِ یِم نہٕ تُہۍ فتح ہیٚکِو کٔرِتھ کینٛہہ، یِم تُہۍ فتح ہیٚکِو کٔرِتھ، لیکن تۄہہِ پتہٕ آسن واریاہ جُرّی صحابہٕ صٲب، واریاہ بہادر صحابہٕ صٲب، یِم تۄہہِ پتہٕ یِم تمام علاقہٕ فتح کرن۔ اشارٕ اوس حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہس۔ اور سٔتمِس آسمانس پٮ۪ٹھ کٕمن سۭتۍ گٔے ملاقات؟ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن سۭتۍ۔ اتھ منٛز کیٛاہ اوس اشارٕ؟ نمبر 1 اوس حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن چھِ فرماوان جد الانبیاء، جد الانبیاء۔ اور نمبر 2، کتابن اندر چھُ لیکھِتھ، ییٚمِس حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز خوابس منٛز زیارت گژھِ، انسان گوٚژھ زانُن، یہِ انسان کرِ پننہِ زندگی منٛز ضروٗر حج۔ یہِ انسان کرِ پننہِ زندگی منٛز ضروٗر حج۔ اور اتھ ملاقاتس اندر حکمت کیٛاہ ٲس کہ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو حجۃ الوداع ضروٗر، تُہۍ کٔرِو حجۃ الوداع ضروٗر۔ یِم گٔے ستھ آسمان۔ ییٚلہِ ستھ آسمان پار گٔے اور سدرۃ المنتہیٰ، اوٚتن وٲتۍ نبی اکرم۔